ہہ؟ مٲلۍ سُنٛد۔ ژٕ کیٛاہ کھٮ۪وان بادام؟ ژٕ بادام کیٛاہ ژٕ کھٮ۪وان؟ ژٕ وَن مےٚ اَکھ کَتھ۔ ہہ۔ ژےٚ تُہُنٛدُے بادام۔ یہِ ہا سٲنۍ کُج کہِ یہِ بادام، یَتھ کِتھ مۄکلے ژےٚ بادام کھٮ۪تھ؟ ژےٚ چھُے نہٕ احساس گژھان کِہیٖنۍ۔ بادام کھٔٹۍ تہٕ ژےٚ کِنہٕ خۄدایَن؟ ہَتہٕ یِم ہا کھٔٹۍ خۄدایَن، کُج چھِنہ سٲنۍ۔ کُج چھِ تُہٕنٛز تہٕ بہٕ کیٛاہ کَرٕ؟ مےٚ تہِ کھٮ۪نہ۔ ہَتہٕ بیٚیہِ کھٮ۪وان بادام کۄل میتھی کۄل، بہٕ ہا کَرٕ کرٛیٚہنہٕ ماز، مےٚ زانہِ کھو۔ نہ، بہٕ نَے زانتھٕے ژٕ کُن۔ ہَتہٕ مےٚ زانَکھ نہ ژٕ، تہٕ ژٕ وَن تہٕ مٲلۍ سُنٛد ناو، وَن مٲلۍ سُنٛد ناو، مٲلِس کیٛاہ چھُے ناو؟ مولا، بہٕ چھُس تٔمِس مولا وَنان۔ ہَتہٕ ناو چھُنہ تٔمِس؟ مےٚ کَتہِ چھے پَے ناو کیٛاہ چھُ؟ تٔمِس وَنان مولا، ژٕ تہِ ؤنۍ زٮ۪س مولا۔ ہہ؟ مولا وَنان تٔمِس۔ ہَتہٕ ژٕ وَن مےٚ، ژٕ کُس پاگل، ژٕ ما چھُکھ ڈوٚلمُت؟ نہ۔ ہہ؟ ژٕ کُن؟ ہَتہٕ یہِ ہا سٲنۍ کُج، یہِ ہا سون باغ یَپٲرۍ، سون باغ۔ ژٕ کیٛاہ کَران ییٚتہِ؟ تَلہٕ مےٚ وَن اَکھ چیٖز کَر۔ بہٕ ہا کَرٕ ویٖڈیو وایرَل، اللہ تعالیٰ ہَس منٛز کَرٕ بہٕ ویٖڈیو وایرَل، مےٚ زانَکھ نہٕ ژٕ۔ ژٕ یہِ کھٮ۪وان بیٚیہِ بادام۔ اَدٕ مےٚ دِ کھٮ۪نہٕ۔ تہٕ بیٚیہِ اَسَن کۄل جِنہٕ۔ اَدٕ نیر۔ بہٕ آسہٕ، مےٚ چھُ سیٖریَس نفر، بہٕ آسہٕ خطرناک نفر، بہٕ ہا کَرٕ کٲڑۍ نٮ۪بر وٕنۍ۔ کیٛاہ کٲڑۍ کَرٮ۪کھ؟ ژےٚ آسہِ میون ناو بوٗزمُت؟ ژےٚ آسہِ نا حدیٖث بوٗزمُت تۄہہِ؟ کیٛاہ؟ اگر کانٛہہ کینٛہہ کھیٚیہِ، تٔمِس گژھِ نہٕ کِہیٖنۍ وَنُن۔ ہتہٕ، ژٕ کُن تہٕ چھُکھ، ہتہٕ، یہِ کَتھ قرآنَس منٛز چھُ لیکھِتھ؟ گوٚو یہِ کیٛاہ؟ ژٕ کیٛازِ چھُکھ کران بدنام بٔلۍ؟ مےٚ اوس یہِ وَنان، یَو ٹوٹھ ووت اَسہِ، دوٚپُن، یُس کٲنٛسہِ کھیٚیہِ، دِیہوس کھٮ۪ن، تٔمِس ما کٔرِو ڈِسٹٔرٕب۔ ہتہٕ، ژٕ چھُکھا بیٚیہِ کھٮ۪وان بتہٕ؟ مےٚ زانکھا ژٕ؟ نہ، بہٕ نَے زانتھٕے۔ گایز، یہِ چھُ نفر اکھ، یہِ چھُنہٕ پَے یہِ کُن چھُ، یہِ چھُ بادام ژوٚر، أمۍ مۄکلٲے یہِ بادام کُجہِ کھٮ۪تھ۔ یا گژھِ ژےٚ ویٖڈیو وایرل۔ یہِ چھُ پھنٛگا۔ مےٚ دِیِو کھٮ۪نہٕ، رۄبہٕ سُنٛد مال، اَسہِ دِیِو کھٮ۪نہٕ۔ سٲنۍ مرضی۔